اسلام علیکم ورحمۃ اللہ دوستو تیوتاہ خطرناک ایکسیڈنٹ گوٚو أمِس بٲیِس سۭتۍ دوستو وننہٕ أمِس گٔے آن سپاٹ ڈیتھ یُس زن دوستو وننہٕ یہِ ہسا اوس روزان ہندوارس منٛز مگر دوستو وننہٕ یِتھ پٲٹھۍ اپڈیٹ کہِ یہِ ہسا اوس پیرا رام بنس منٛز أمِس ہسا گٔے تو ٹرک ایکسیڈنٹ تہٕ أمۍ سٕنٛز ڈیتھ ہسا سپدے حالانکہِ دوستو تُہۍ وٕچھِو پانے کٕمن موسم ماجن چھِ تاون پیٚوان وٕچھِو کوٗتاہ خوٗبصوٗرت اوس أمۍ سٕنٛدِ خٲطرٕ کٔرزیو ضروٗر دُعاے مغفرت دوستو یہِ اوس اکھ شاکِنٛگ اپڈیٹ برونٛٹھ کُن آمُت یُس زن بیاکھ دردناک وقع برونٛٹھ کُن چھُ یِوان پانٛژن شُرٮ۪ن ہٕنٛز موج چھِ ہاسپِٹلس منٛز سِکِمس منٛز مگر دوستو دوا سُم چھِنہٕ اَتہِ پونٛسہٕ ایویلیبٕل کِہیٖنۍ حالانکہِ دوستو وننہٕ یِوان تیٖژاہ چھِ کرٛٹِکل کہِ یہِ ہسا ہیٚکہِ مٔرِتھ تہٕ أمۍ سٕنٛدِ خٲطرٕ سُمرٲیِو دوستو پونٛسہٕ تاکہِ دوستو یہِ ہیٚکہِ دوا أنِتھ اس لیے دوستو آز چھِ رمضانٕکۍ دۄہ چلان مہربٲنی کٔرِتھ أمِس خٲطرٕ کٔرزیو ضروٗر ہیٚلٕپ تاکہِ دوستو آز چھِنہٕ مےٚ سبسکرایب ضوٚرتھ کِہیٖنۍ صرف پکنٲیزیو ویٖڈیو برونٛٹھ کُن تاکہِ أمِس گژھِ ہیٚلٕپ گژھُن دوستو یہِ ویٖڈیو کرُن ییٚتی اینٛڈ دِیِو اِجازت نیکٕسٹ ویٖڈیوس تام بِہِو خۄدایَس حوال اللہ حافظ